آز چھِ أسۍ خبرٕ بوزناونہٕ خٲطرٕ تیار، یاد تھٲیزیو۔ تہٕ یورٕ چھُ وَوان خلق اکھ اکھ ٹھیلہٕ مکٲے، تورٕ چھُ کھسان اَکُے اَکُے کُل، تِمن چھَنہٕ پَیی لگان مکٲے گٔے کوٚت۔ سُہ چھُس بہٕ پانے اَنان ژوٗرِ تھاوان قُلفَس تَل۔ تہٕ بیٚیہِ یَپٲرۍ کِنۍ درٛایاو بٔہمہِ ہِنٛدٮ۪ن تہِ رِزَلٹ، ہُپٲرۍ درٛایاو ٹٮ۪نتھٕکٮ۪ن تہِ رِزَلٹ۔ تہٕ تَتہِ کوٚرُکھ بٔہمہِ ہِنٛدٮ۪ن ٹکور، چھکرٲیِکھ مِٹھایہِ ہِنٛدۍ پٲٹھۍ مارکس ٹٮ۪نتھٕکٮ۪ن۔ اکھ تہِ نہٕ فیل، سٲری زٕ پاس یِکوَٹَے۔ تہٕ یَپٲرۍ گٔے بیٛاکھ کٲم، بیٚیہِ سایڈٕ چھِ سٕژ ٹھیلہٕ آز سُوان، تِم چھِ مَژھ آز ٹھیلہٕ سُوان۔ تہٕ یَپٲرۍ کِنۍ چھِ ڈُنۍ ژوٗرِ خٲطرٕ تِم اَصٕل پٲٹھۍ ژوٗر ووٗر گٔمٕتۍ تیار، ٹھیلہٕ سُوناونَس خٲطرٕ بوٚڑ بارٕ آرڈر۔ تہٕ یَپٲرۍ کِنۍ چھُ یہِ اکھ اکھ یہِ نفر، أمِس چھَنہٕ پَیی، یہِ چھُ مےٚ لَرِ بِہِتھ، ہُتہِ نیوٗہَس کۄکَر موٚڑ صاف کٔرِتھ، سُہ کرنوو مے، أمِس چھَنہٕ پَیی۔ ہے، کیٛاہ چھِ کران؟ ہے، کیٛاہ سا ہے، خبرٕ دِوان نا، خبرٕ دِوان نا۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ شُکُر خۄدایَس کُن، گۄڈٕ چھِو تُہۍ صحت چھا حٲلی؟ ٹھیٖک؟ اَوا، اَوا۔ یہِ چھا SBI bank? نہ، نہ، یہِ چھُ موشن گلوکوز برنُک سینٹر۔ ژےٚ کیٛاہ چھُے کرُن؟ بہٕ چھُس نہٕ ساس پھِرِ پوٚز پوٚز وَن سا۔ ژےٚ چھُے نا یِوان بوزنہٕ لیٖکھِتھ کیٛاہ؟ لیٖکھِتھ حظ چھُس SBI، مےٚ دوٚپ تیٚلہِ کَتھ چھُکھ وَنان؟ مےٚ دوٚپ ژےٚ کیٛاہ اوسُے کرُن؟ مےٚ اوس اکاونٹ اکھ کھولُن SBI banks منٛز۔ کَتھ پٮ۪ٹھ چھُے کھولُن اکاونٹ؟ سُہ چھُ مےٚ کھولُن مودیَس پٮ۪ٹھ۔ تو کَتھ ناوَس پٮ۪ٹھ چھُے کھولُن گُپنا؟ ژےٚ کَتھ ناوَس پٮ۪ٹھ، مطلب وجہ؟ کٕہٕنٛدِس ناوَس پٮ۪ٹھ کھولکھ؟ اچھا، سُہ چھُ مےٚ بَناوُن پانسٕے۔ اچھا، اَدٕ وۄنۍ کیٛاہ چھُ بَناوہوے؟ اَتھ بَناو کوٗتاہ لَگٮ۪س؟ تَتھ ہو زٔمیٖن ہِنٛدۍ کاکَد أنۍزِ یوٗرۍ۔ کیٛازِ؟ اَدٕ تیُتھ خرچہٕ یی، ییٖژہن یِیَس، باقٕے ہن دِمہوے پَتہٕ ژےٚ اوٗرۍ۔ وۄنۍ کیٛاہ چھُکھ وۄنۍ بَس تہِ وۄنۍ لَتھ؟ ہا، کیٛاہ کَرَکھ ژٕ وۄنۍ نیرکھ دَفعہ؟ ہا، نیر، وۄتھ تھوٚد، نیر، نیرکھ دَفعہ۔